بسم الله الرحمن الرحيم. الحمد لله رب العالمين. ثم الصلاة والسلام على أشرف الأنبياء والمرسلين محمد بن عبد الله وعلى آله ومن تبعهم بإحسان إلى يوم الدين، أما بعد. يقول الله جل وعلا بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإني لغفار لمن تاب وآمن وعمل صالحا. لمن تاب وآمن وعمل صالحا ثم اهتدى. وقال سبحانه: فقلت استغفروا ربكم إنه كان غفارا يرسل السماء عليكم مدرارا ويمددكم بأموال وبنين ويجعل لكم جنات ويجعل لكم أنهارا. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ہر چیٖز برونٛٹھ سٲری تعریٖف، حمد، شُکر، ثنا رب العزتس۔ درود عظمت ٲسِن نبی آخر الزمان علیہ افضل الصلوات و تسلیم، یِمو اسہِ تانۍ اللہ تعالیٰ سُنٛد دیٖن، رۄب سُنٛد نظام اسہِ تانۍ بنفس نفیس واتنوو۔ کینٛہہ آیات مبارکہ یِم مےٚ تۄہہِ برونٛٹھ کنہِ تلاوت کٔرۍ، رب العزت فرماوان، وإني لغفار، پس بے شک بہٕ ہسا چھُس غفار، بہٕ ہسا چھُس مغفرت کرن وول۔ اسم مبالغہ کٕہٕنٛدِ خٲطرٕ؟ لمن تاب، یِمو توبہٕ کوٚر۔ سۭتۍ وآمن، بیٚیہِ اوٚنُکھ ایمان۔ وعمل صالحا، بیٚیہِ کٔرِکھ نیک عمل۔ ثم اهتدى، پتہٕ روٗدۍ أتھۍ راہِ ہدایتس۔ اتھ ہدایتٕچ وتہِ پٮ۪ٹھ کٔرٕکھ استقامت۔ اللہ تعالیٰ چھُ غفار، رب العزت چھُ مغفرت کرن وول۔ گۄناہ چھِ أکِس اِنسانس بالکل ذلتٕکۍ شکار بناوان۔ گۄناہ سۭتۍ چھِ أکِس اِنسان سٕنٛز برکت مِٹان۔ علماء عظام کران بیان، گۄڈٕ چھِ أمِس اِنسانس اللہ تعالیٰ چھینان علمٕچ برکت۔ کمہِ چیٖزٕ سۭتۍ؟ گۄناہ کرنہٕ سۭتۍ۔ دوٚیِم چھُ أمِس اللہ تعالیٰ چھینان کمہِ برکت نِش؟ رزقٕچ برکت نِش، یۄس أسۍ از واقعی وٕچھان چھِ۔ گرس منٛز تقریباً مٔنٛزۍ سٲری آسان زینان، مگر برکتٕے نہٕ۔ گٔژھِو پتھ پہن تھوڑا، اکھ نفر زینان، 10ن کھیاناوان۔ گۄناہ چھِ بالکل أکِس شخصس برباد ژھٕنان کٔرِتھ۔ یِمو نعمتو سۭتۍ اللہ تعالیٰ ہن یہِ انسان چھُ نووزمُت آسان، تزيل النعمة نعمة النعمة۔ یہِ چھُ زٲیِل یِم گۄناہ کران انسان سٕنٛدٮ۪ن نعمتن۔ گرا چھُس اللہ تعالیٰ یِمو گۄناہو سۭتۍ اکھ نعمت چھینان، گرا چھُس امہِ پتہٕ بیٛاکھ نعمت تہِ چھینان۔ نعمت کٮ۪ن زٲیلن، یعنی یۄس نعمت أمِس زٲیِل چھِ سپدان، اتھ تہِ چھُ سبب کیٛاہ؟ انسان سٕنٛدی گۄناہ۔ لہذا اسہِ پزِ ہمیشہِ کیٛاہ کرُن؟ توبہٕ کرُن۔ کیٛازِ کہِ عرشہِ وول رۄب چھُ غفار۔ رب العزتن چھِنہٕ توبٕکۍ دروازٕ بنٛد کٔرمٕتۍ کینٛہہ۔ توبٕکۍ دروازٕ چھِ یَلہٕ۔ مگر سونٛچنٕچ، سمجھنٕچ تہٕ زاننٕچ چھِ ضروٗرت۔ علماء عظام کران بیان، فرماوان، "اکثر الناس لا یعرفون قدر التوبہ۔" اکثر لوٗکن چھنہٕ توبٕچ قدر تگان زانٕنۍ کینٛہہ، توبہٕ کیٛاہ گوٚو۔ مٔنٛزۍ چھُ یہِ الفاظن تانۍ محدوٗد آسان، مٔنٛزۍ چھےٚ یہِ کُنہِ گرس تہٕ کُنہِ قومس اکھ اصطلاح بنان، توبہٕ، توبہٕ۔ مگر دراصل چھنہٕ اسہِ امِچ قدر فکرِ تٔرمٕژ کینٛہہ، توبہٕ کتھ چھِ ونان۔ ولا حقیقتها، امہِ کِس حقیقتس پٮ۪ٹھ تہِ چھِ أسۍ غفلتٕکۍ شکار۔ لہذا اسہِ چھِ ہر ہمیشہِ تنبیہٕچ ضروٗرت۔ ییٚمہِ وقتہٕ رب العزت أکِس انسانس مصائبن تہٕ مشکلاتن منٛز چھُ گرفتار کران، یہِ چھُ شخصس آسان تنبیہ، شخصا ژٕ یہِ واپس، ژےٚ چھتھ کٔرمٕژ غلط وتھ اختیار۔ علامہ ابن القیم الجوزیہ رحمۃ اللہ علیہ فرماوان، دپان، مٔنٛزۍ چھِ أکِس شخصس دوا آسان اللہ تعالیٰ سٕنٛدِ طرفہٕ یِہے آزمٲیش۔ یہِ آزمٲیش چھِ أمِس ہُشار کران، نتہٕ چھُ یہِ کیٛاہ آسان؟ یہِ چھُ غفلتُک شکار آسان۔ سۭتۍ فرماوان، اگر نَے عرشہِ وول رۄب پننٮ۪ن بندن مٔنٛزۍ گرفتار کرِ آزمٲیشن منٛز، لبغوا وعطوا، تیٚلہِ کیٛاہ بنن یِم؟ یِم بنن بٲغی، یِم بنن ظٲلِم تہٕ جٲبِر، یِم بنن متکبر، یِم تھاونٕے نہٕ اکھ أکۍ سٕنٛدِس عزتس۔ مگر اللہ تعالیٰ چھُ یِمن مٔنٛزۍ ہُشار کران۔ توبٕکۍ دروازٕ چھِنہٕ بنٛد، توبٕکۍ دروازٕ چھِ یَلہٕ، مگر حقیٖقت چھے نہٕ ژےٚ خبر۔ علماء عظام یہِ تہِ کران بیان، دپان، "وَإِذَا عَرَفُوا قَدْرَهَا"، وۄنۍ ییٚمِس شخصس زانٕنۍ تٔج اَمِچ قدر، توبٕچ قدر، "لا يعرفون الطريق إليها"، وتھ چھس نہٕ مگر خبر آسان کینٛہہ، یہِ توبٕچ وتھ کیٛاہ چھِ۔ "وَإِذَا عَرَفُوا الطَّرِيقَ"، مٔنٛزۍ ییٚلہِ وۄنۍ وتھ تہِ چھس زانٕنۍ تگان، یہِ توبٕچ وتھ کۄس چھِ۔ مگر "لا يعرفون كيف يبدؤون"، مگر یہِ چھُس نہٕ فِکرِ تران کہِ کِتھ کٔنۍ کرن مےٚ شروٗع۔ توبٕچ ابتدا کِتھ کٔنۍ کرِ مےٚ شخص؟ یہِ پزِ اَسہِ ژٮ۪تس تھاوٕنۍ، "كلنا ذو الخطأ"۔ اَسہِ اندر چھُ ہر کانٛہہ انسان خطا زد۔ ہیٚکیٛاہ کانٛہہ دعویٰ کٔرِتھ کہِ نہ، مےٚ نہ حظ چھُنہٕ کٕہٕنۍ گۄناہ؟ نہ۔ گۄناہو سۭتۍ چھِ أسۍ سٲری بٔرِتھ۔ گۄناہ چھِ اَسہِ سارنٕے سرِ زد سپدیمٕتۍ۔ "كلنا مذنبون"۔ اَسہِ اندر چھُ ہر کانٛہہ انسان ییٚمِس گۄناہ چھِ سرِ زد گٔمٕتۍ۔ "كلنا مخطئون"، ہر اکھ چھُ اَسہِ اندر خطا زد۔ نہ چھُکھ ژٕ، نہ چھُس بہٕ، أسۍ چھِنہٕ معصوٗم کینٛہہ خطاو نِش۔ گۄناہ چھِ اَسہِ گژھان۔ سہو تہٕ تقصیٖر چھُ اِنسان سٕنٛدِس طبیعتس منٛز لیکھِتھ۔ سہو گژھِ، خطا گژھِ، گۄناہ گژھن۔ مگر عرشہِ وٲلِس رۄبہٕ سٕنٛز رحمت، "ومن رحمة الله بهذا الإنسان الضعيف"۔ أمِس ضعیف انسانس رب العزت سٕنٛز یہِ رحمت، "أن فتح له باب التوبة"۔ عرشہِ وٲلۍ رۄبن چھُنس توبُک دروازٕ تھوٚومُت یَلَے۔ "وأمره بالإنابة إليه"۔ بیٚیہِ کوٚرُن حُکُم تہِ، دوٚپُن، "اتھ دروازس کُن گٔژھِو مٲیِل، اتھ دروازس کُن تُلِو دور، سارعوا إلى مغفرة من ربكم وجنة۔ جنت ژھارنس منٛز لٲگِو اکھ أکِس سۭتۍ مان مان کرٕنۍ، دور تُلِو۔ مگر أسۍ چھِ دور تُلان، مگر تِمن دروازن کُن، یِم دروازٕ دُنیہٕکۍ دروازٕ تہٕ لالچہِ ہٕنٛدۍ دروازٕ چھِ۔ توبہٕ کِس دروازس کُن چھِ اَسہِ کمٕے پہن فکر۔ أسۍ چھِ حریص تہٕ لالچی بنان، اکھ أکِس سۭتۍ مسابقت کران، مگر کتھ منٛز؟ دُنیٲیی معاملاتن منٛز۔ دینی معاملاتن منٛز چھا اسہِ منٛز کانٛہہ اکھ أکِس سۭتۍ دور کران؟ اگرے اکھ شخص بوزِ ہے، فلٲنۍ چھِ کرِمٕژ ترٛےٚ پارٕ یاد، شریعت چھُے ژےٚ ونان، ژٕ ونُس ہے، اکھ کرٕ بہٕ یِم ترٛےٚ تہِ، انشاءاللہ بیٚیہِ کرس پتہٕ بیٛاکھ تہِ۔ اگرے أکۍ سٕنٛدۍ بچن قرآن حکیم کوٚر حفظ، ژٕ کر ارادٕ، بہٕ تہِ کرناون پنُن بچہٕ، مگر ترجمہٕ ہٮ۪تھ۔ مگر مان مان چھِ اَسہِ بدلن چیٖزن منٛز۔ سٲنِس یتھ دُنیاہس اندر چھِ مان مان دُنیہکٮ۪ن معاملاتن منٛز۔ أکۍ بنوو بنگلہٕ، بس گوٚو بیٚکِس حسد۔ وۄنۍ چھُ بیٛاکھ دپان، واللہ تیُتھ بناوس أمۍ سٕنٛدِس ڈلہِ شکلٕے، تتھ کُن وٕچھی نہٕ کانٛہہ۔ من نافسک فی دینک فنافسہ۔ یُس ژےٚ دینی معاملاتن اندر ٲسی یژھان برونٛٹھ پکُن، یہِ ٲسۍ برونٛٹھ تراوان۔ ژٕ ٲسۍ دپان، آ، یہِ گوٚو برونٛٹھ، مگر بہٕ گژھٕ أمِس تہِ برونٛٹھ انشاءاللہ۔ کمن معاملاتن منٛز؟ دینس منٛز۔ ہے، فلٲنۍ چھِ فلٲنۍ کِتاب پٔرمٕژ، اَسہِ چھُنہٕ تعارُفٕے۔ شرعی علمُک چھُنہٕ اَسہِ تعارُف کینٛہہ۔ مےٚ گژھِ معٲفی دِنۍ۔ ییٚتہِ چھُ عام طور مولوی صٲب، کیٛاہ حظ؟ اے مولوی صٲب، أمِس کیٛاہ پَے آسہِ بِچٲرِس؟ پتہٕ چھُ اَسہِ تعارُف یُتُے آسان کہِ أمۍ مولوی صٲبن آسہِ قرآنِ حکیٖم زبٲنۍ پوٚرمُت۔ یہِ چھُ اَسہِ تعارُف اَمہِ علمُک۔ باقٕے چھُنہٕ اَسہِ اَمہِ علمُک تیوٗت تعارُف کینٛہہ۔ مگر دُنیہکٮ۪ن معاملاتن منٛز کٔر اَسہِ اکھ أکِس سۭتۍ مان مان۔ مان مان پزِ ہا اَسہِ کرٕنۍ دینی معاملاتن منٛز اکھ أکِس سۭتۍ۔ وۄنۍ کران علماء عظام بیان، فرماوان، أین طریق النجاة؟ دپان، یہِ نجاتُک وتھ، یہِ طریٖقہٕ، یہِ سڑک، یہِ کتہِ چھےٚ؟ سۭتۍ فرماوان، دپان، إني أطلب السعادة لنفسي۔ یہِ چھُ انسان کران کتھ۔ دپان، ہے، بہٕ ہسا چھُس ژھاران سعادت مندی پننہِ خٲطرٕ، نجات چھُس ژھاران، مغفرتٕچ چھم اُمید، مگر وتھ چھم نہٕ خبر کینٛہہ۔ ولا أعرف كيف أبدأ، نہ چھم یہِ پتہ کہِ کتہِ پٮ۪ٹھ کرٕ شروع۔ فأنا كالغريق، بہٕ ہسا چھُس تیُتھُے یُس اکھ نفرا دٔریابس چھُ پھوٚٹمُت آسان۔ یہِ چھُ کرٛٮ۪کہٕ دِوان، ہے، بہٕ حظ پھوٚٹُس۔ يريد من يأخذه بيده۔ یہِ شخص چھُ یژھان کہِ وۄنۍ کُس دِیَم اَتھس تھپھ۔ اَمہِ دٔریاوٕ أنٛدرٕ اَنٮ۪م واپس کھٲلِتھ۔ یہِ چھا حالت؟ ولكن أين الطريق؟ مگر وتھ کتہِ؟ توبے بہٕ کرٕ ہا، مگر کۄس وتھ چھِ امہِ خٲطرٕ؟ علماء عظام کران بیان، فرماوان چھِ، میانہِ بایا، فرماوان چھِ، یہِ وتھ چھے واضح۔ كالشمس، جیسے کہ یِتھ کٔنۍ یہِ سورج چھُ نپ نپ کرُن آسان، یِژھٕے چھے وتھ۔ كالشمس الظاهر كالقمر واحد لا ثاني له۔ یِتھ کٔنۍ زوٗن چھےٚ نپ نپ کرن واجِنۍ آسان۔ یہِ وتھ چھے واضح۔ إنه طريق التوبة۔ یہِ وتھ چھے کۄس وتھ؟ یہِ چھے توبٕچ وتھ۔ طريق النجاة وطريق الفلاح۔ یہِ چھے نجاتٕچ وتھ، یہِ چھے کامیٲبی ہٕنٛز وتھ۔ طريق سهل ميسور، یہِ چھے آسان وتھ۔ یہِ چھے نہٕ تیٖژ سخت وتھ کینٛہہ کہِ ژٕ ہٮ۪ککھ نہٕ کٔرتھٕے۔ توبٕچ وتھ چھے آسان وتھ۔ مفتوح أمامك كل لحظة۔ یہِ چھے ژےٚ برونٛٹھ کنہِ ہر سیکنڈس، ہر وقتہٕ۔ یہِ وتھ چھے کیٛاہ؟ یہِ چھنہٕ بنٛد آمٕژ کرنہٕ یہِ وتھ کینٛہہ۔ ما علیک الا ان تطرقہ۔ ژےٚ چھُے وۄنۍ یُتُے یوت کرُن، اتھ دروازس چھُے ٹھُک ٹھُک دیُن۔ وستجد الجواب، ژٕ رٹکھ جواب۔ ژٕ رٹکھ وۄنۍ جواب تہِ۔ کیازِ رب العزت چھِ فرماوان، وانی لغفار، پس بے شک بہٕ چھُس غفار۔ بہٕ چھُس مغفرت کرن وول، یہِ چھُ اسمِ مبالغہ، غفار فعال کِس وزنس پٮ۪ٹھ۔ ہے، بہٕ ہسا چھُسے مغفرت کرن وول، مگر کٕہٕنٛدِ خٲطرٕ؟ لمن تاب وآمن وعمل صالحا ثم اهتدى۔ کٕہٕنٛدِ خٲطرٕ؟ یِمو توبہٕ کوٚر۔ اصلی گوٚو تاب ای رجع، یُس واپس آو۔ ییٚمۍ شخصن توبہٕ کوٚر، مگر پتہٕ چھُس کیٛاہ، پتہٕ اوٚنُن ایمان تہِ، بیٚیہِ کرن عملِ صالح تہِ، پتہٕ روٗد أتھۍ وتہِ پٮ۪ٹھ۔ وۄنۍ کیٛاہ توٚر اَسہِ فِکرِ؟ دپان، مغفرتِ الہیُک، رۄبہٕ سٕنٛدِ مغفرتُک بنہِ سُے حقدار۔ امہِ خٲطرٕ چھُ دۄن چیٖزن ہُنٛد آسُن ضروٗری تہٕ لٲزمی۔ ییٚمِس پانس مغفرت کرناوُن آسہِ، أمِس شخصس چھِ ژۄن چیٖزن ہٕنٛز کیٛاہ؟ تِم ژور چیٖز چھِس لازمی ملزوم۔ علماء عظام کران بیان، یہِ گژھِ آسُن پاک کمہِ نِش؟ کفر و شرک نِش، معاصیت نِش، یِم أمِس ذلیل چھِ کران۔ یِم گۄناہ أکِس انسانس ذلیل چھِ دُنیاہس منٛز تہِ کرناوان، ٲخرتس منٛز گوٚو ٲسۍتھٕے۔ امہِ نِش تہِ گژھِ انسان کیٛاہ آسُن؟ تہِ گژھِ امہِ نِش توبہٕ کرُن۔ ہاں، گۄناہ گٔے أمِس، مگر وۄنۍ گژھِ توبہٕ تہِ کرُن۔ سۭتۍ چھِ علماء عظام کران بیان، ایمان تہِ گژھی آسُن۔ ترٛیٚیِم چھِ علماء عظام کران بیان، وۄنۍ گژھکھ ژٕ عملِ صالح تہِ کرُن۔ ژوٗرِم چھِ علماء عظام کران بیان، یُس یہِ وتھ چھےٚ، اتھ وتہِ پٮ۪ٹھ گژھکھ ژٕ وۄنۍ استقامت سان روزُن۔ اگر نہٕ روٗدُکھ، تیٚلہِ کیٛاہ؟ رب العزت سٕنٛدِ مغفرتہٕ بجاے گژھکھ ژٕ مستحق عذابُک۔ گوٚو، توبہٕ کرنہٕ خٲطرٕ چھِ یِم چیٖز لازمی ملزوم۔ بل ان اللہ دعا عبادہ جمیعا مؤمنہم و کافرہم الی التوبہ۔ بلکہ عرش وٲلۍ ربن کوٚر آلو تمام پننٮ۪ن بندن، مومنن تہِ، کٲفرن تہِ، توبس کُن آلو کوٚر عرش وٲلۍ ربن۔ بیٚیہِ دِژنکھ یہِ خبر زِ کہِ عرش وول رب چھُ سارنٕے گۄناہن مغفرت کرن وول۔ یُس توبہٕ کرن وول شخص بنیو، یُس واپس آو، پتہٕ ٲسۍتن گۄناہ کۭتیاہ، کۭتیاہ زیادٕ تہِ ٲسۍتن انسانن گۄناہ کٔرمٕتۍ۔ علماء عظام فرماوان، وَإِن كَانَتْ مِثْلَ زَبَدِ الْبَحْرِ، پتہٕ ٲسۍتن سمندر کہِ پژھِکۍ پٲٹھۍ گۄناہ انسانس۔ اتھ وتھٕے ما ٲسِن، تیٖتۍ ٲسِن گۄناہ۔ عرش وول رب چھُ آلو کران، قل یا عبادی الذین اسرفوا علی انفسہم۔ کٔرِو اعلان یا رسول اللہ صلی اللہ علیہ وسلم۔ ؤنِو حض یِمن میانٮ۪ن بندن کیٛاہ، ییٚمۍ پننِس پانس پٮ۪ٹھ زیادتی چھےٚ کٔرمٕژ، ییٚمۍ پننِس پانس ظُلم چھُ کوٚرمُت، یُس زیادتی ہُنٛد شکار بنیو۔ لا تقنطوا من رحمة الله، یہِ نہٕ رۄب سٕنٛدِ رحمت نِش نا اُمید گٔژھِو۔ ہمیشہِ چھِ عرش وٲلِس رۄب سٕنٛدِس غضبس پٮ۪ٹھ غٲلب یِوان تٔمۍ سٕنٛز رحمت۔ اللہ تعالیٰ سٕنٛز رحمت چھےٚ وسیع، یہِ نہٕ امہِ رحمتہٕ نِش تُہۍ زانٛہہ کیٛاہ نا اُمید گٔژھِو۔ لا تقنطوا من رحمة الله إن الله يغفر الذنوب جميعا۔ اللہ تعالیٰ چھُ سارنٕے گۄنہن مغفرت کرن وول۔ إنه هو الغفور الرحيم۔ سُہ چھُ غفور تہِ، سُہ چھُ رحیم تہِ۔ مگر علماء فرماوان، ولكن ما التوبة؟ توبہٕ کیٛاہ گوٚو؟ توبہٕ کتھ چھِ ونان؟ فرماوان، هي الرجوع، توبہٕ گوٚو رجوع کرُن۔ کمہِ نِش؟ عما يكره الله ظاهرا وباطنا۔ تمہِ ساروی چیٖزو نِش رجوع کرُن، واپس یُن، یُس عرشہِ وول رۄب ظٲہری طور تہِ آسہِ ناپسند کران، باطنی طور تہِ آسہِ ناپسند کران۔ چون ظٲہر تہِ گژھِ صاف آسُن، چون باطن تہِ گژھِ پاک آسُن۔ کتھ کُن؟ امہِ نِش چھُ یُن ژےٚ واپس، رجوع کرُن۔ کوکُن؟ إلى ما يحبه الله ظاهرا وباطنا۔ ژےٚ چھُے توکُن یُن یتھ سۭتۍ اللہ تعالیٰ محبت آسہِ کران۔ یُس چیٖز رب العزت پسند چھُ کران ظٲہرن تہِ تہٕ باطنن تہِ۔ گۄڈٕ پزی پنُن دِل ژےٚ صاف کرُن، پننہِ نیت صاف کرٕنۍ۔ کۭژاہ تہِ ٲسِن انسانس عمل، مگر اگر نہٕ نیت درست ٲس، اگر نہٕ نیتس منٛز نیت خلوص اوس، مٔنٛزۍ چھِ انسانس نیت آسان رٕژ، مگر مٔنٛزۍ گژھان غلط، اللہ تعالیٰ دِیہِ أمِس اجر۔ مٔنٛزۍ چھے کٲم رٕژ گژھان انسانس، نیت اگرے غلط ٲسی، ژٕ گژھکھ کتھ گرفتار؟ ژٕ گژھکھ عذابس اللہ تعالیٰ سٕنٛدِس گرفتار۔ یِتھ کٔنۍ امام بخاری رحمۃ اللہ علیہ گۄڈٕنیُکُے حدیث انان، انما الاعمال بالنیات۔ عملن ہُنٛد دارمدار کتھ پٮ۪ٹھ چھُ؟ عملن ہُنٛد دارمدار چھُ نیتس پٮ۪ٹھ۔ گوٚو نیت کیٛاہ گژھِ آسٕنۍ؟ نیت گژھِ صاف آسٕنۍ۔ گوٚو ژٕ گژھکھ ظٲہرن تہِ آسُن صاف، ژٕ گژھکھ باطنن تہِ آسُن پاک۔ گویا تمہِ چیٖز نِش چھُے ژےٚ رجوع کرُن یتھ رب العزت چھُ ناپسند کران، ظٲہری طور تہِ، باطنی طور تہِ۔ کوکُن چھُے رجوع کرُن؟ یُس چیٖز اللہ تعالیٰ پسند چھُ کران، ظٲہرن تہِ، باطنن تہِ۔ اتھ چھِ ونان توبہٕ۔ یِہوٚے چھُ مقصوٗد توبہٕ۔ علماء عظام کران بیان، فرماوان، هي الهداية، توبے چھِ ہدایت۔ من اليأس والقنوط، کمہِ نِش؟ نا اُمیدی نِش۔ یِہوٚے چھے وتھ۔ هي أول المنازل، یِہوٚے چھے گۄڈٕنِچ وتھ۔ یِہوٚے چھے وأوسطها وآخرها۔ گۄڈٕنِچ وتھ تہِ چھے یِہوٚے، مٔنٛزِم وتھ تہِ چھے یِہوٚے، پٔتِم وتھ تہِ چھے یِہوٚے توبہٕ۔ لہذا ژےٚ پزی توبہٕ کرُن۔ ترٛیٚیِم علماء عظام کران بیان، فرماوان، هو ترك الذنوب، توبہٕ گٔے گۄناہ ترٛاوٕنۍ۔ مگر کیٛاہ شعوٗر تھٲیِتھ ترٛاوکھ ژٕ گۄناہ؟ مخافة لله، رب العزتس کھوٗژِتھ۔ عرشہِ وٲلِس ربس کھوٗژِتھ گژھکھ ژٕ یِم گۄناہ ترٛاوُن۔ واستشعار قبحه، بیٚیہِ گژھی ژےٚ اللہ تعالیٰ یہِ شعوٗر کرُن عطا کہِ نہ، یہِ چیٖز چھُ قبیح، یہِ چیٖز چھُنہٕ صحیح کینٛہہ۔ والندم على فعله، بیٚیہِ گژھکھ ژٕ نٲدِم تہِ سپدُن۔ یِم ژےٚ پتھ کُن گۄناہ ٲسی گٔمٕتۍ، اتھ پٮ۪ٹھ کیٛاہ گژھکھ گژھُن؟ ژٕ گژھکھ نٲدِم آسُن۔ نتہٕ چھُ أزیُک قوم، یہِ چھُ گۄناہن منٛزٕے مُلوث، یہِ چھُ گۄنہٕے کران، حتیٰ کہِ أمِس پزِ ہا روزُن نٲدِم، مگر یہِ کیٛاہ چھُ؟ أمِس چھُ اتھ الٹا۔ یہِ چھُ متکبر بٔنِتھ تہِ گۄناہ کران۔ نبی کریم صلی اللہ علیہ وسلم کوٚر بیان، فرمو، "كل أمتي معافى إلا المجاهرون"۔ ہر أکِس اُمتیَس کرِ میٲنِس اللہ تعالیٰ مغفرت، دِیَس معٲفی۔ "كل أمتي معافى إلا المجاهرون"، یا بیٚیہِ کِس رِوایتَس منٛز مجاہرین، اللہ تعالیٰ کرٮ۪کھ مغفرت، مگر سوائے نہٕ تٔمِس یُس مجاہرہ کرن وول آسہِ، أمِس کریو نہٕ اللہ تعالیٰ مغفرت۔ مجاہرہ مطلب کیٛاہ گوٚو؟ شخص کرِ گۄناہ، شخص کرِ اپُز ونُن، مگر وۄنۍ چھُ یہِ کران کیٛاہ کران؟ پنُن گۄناہ کران جسٹِفاے۔ 50 کتھٕ ونان، پنٕنۍ اپُز کتھ پٔز بناونہٕ خٲطرٕ۔ یہِ بنیا پٔز؟ اپُز چھُ اپُزٕے۔ آ، غلطی گٔے، أمِس پَزِ فوراً یہِ قبوٗل کَرُن، غلطی گٔے۔ بیٛاکھ معنی چھُ علماء عظام کران بیان کہِ شخصن کوٚر گۄناہ، مگر وۄنۍ چھُ یہِ پانے ڈنڈورٕ دِوان اَمہِ گۄنہُک۔ ہے، وٕچھ سا، ہے، تکبر کِس بُنیادس پٮ۪ٹھ، ہے، مےٚ توٚگا کرُن کِنہٕ کِہیٖنۍ؟ حتیٰ کہِ أمۍ چھُ آسان فلٲنِس وٲجمٕژ ٹوٗپۍ۔ أمۍ چھُ فلسطٲنۍ سُنٛد عزت آسان ملیمیٹ کوٚرمُت۔ یہِ چھُ نیٚبٕرۍ کِنۍ بازرس دِوان ڈنڈور۔ ہے، مےٚ توٚگا وۄنۍ کرُن کِنہٕ کِہیٖنۍ توٚگُم نہٕ کرُن۔ یِتھِس نفرس چھُنہٕ اللہ تعالیٰ مغفرت کران۔ یِتھِس نفرس چھُ اللہ تعالیٰ ذلیل خوار کران۔ اللہ تعالیٰ ہن چھِ أمۍ سٕنٛدۍ گۄناہ آسان راتہٕ کِس انہِ گٔٹسٕے منٛز چھُپٲومٕتۍ۔ مگر یہِ چھُ پننہِ پانُک تیوٗت ظٲلِم، یہِ چھُ پننٮ۪ن گۄناہن ہُنٛد پانے ڈنڈورٕ دِوان۔ اصل چھُ أمِس پنُن پان کیٛاہ آسان کرُن؟ واریاہ ہیوٚر کھالُن أمِس نفرس۔ کل امتی معافی الا المجاہرون او مجاہرین۔ یہِ وصف اوس شیطان سُنٛد۔ شیطان سُہ اوس متکبر۔ آدم علیٰ نبینا علیہ الصلوۃ والسلام، حتیٰ کہِ عربی زبٲنۍ سۭتۍ چھُ اکھ قٲیدٕ تعلق تھاوان، تتھ چھِ ونان النہی مقدم علی الامر۔ نہی چھُ مقدم آسان امرس پٮ۪ٹھ۔ اگرے کٲنٛسہِ دپو، "ہے ما کر"، بیٚکِس دپو، "کر"، زیادٕ چھُ امہِ منٛز کیٛاہ تھاوان؟ اہمیت، ییٚمِس دپو، "ما کر"۔ یہِ گوٚو نہی۔ آدم علیٰ نبینا علیہ الصلوۃ والسلامس اوس کائناتٕکۍ رۄبن ووٚنمُت، "لا تقربا هذه الشجرة"، یہِ نہٕ اتھ کُلِس نزدیٖک گٔژھِو، دۄنوٕنی بٲژ۔ شیطانس اوس آرڈر، حکم، "اسجد لآدم"، آدمس کر سجدٕ۔ آدم علیٰ نبینا علیہ الصلوۃ والسلام، تٔمِس گوٚو وشفہٕ، شیطانن کوٚرنس وسوسہٕ، سُہ گوٚو اتھ کُلِس نزدیٖک، اس کے باوجود کہِ تٔمِس اوس آمُت نہی کرنہٕ۔ گویا ییٚلہِ گرامری اعتبار وٕچھو نا، خطا چھُ بوٚڑ کٔمِس؟ آدم علیٰ نبینا علیہ الصلوۃ والسلامس۔ لۄکٹُے پہم چھُ کٔمِس؟ شیطانس۔ اور شیطانس توٚگ اس کے باوجود کہ لۄکُٹ چھُ گۄناہ، مگر ذلیل توٚگُس پنُن پان کرناوُن۔ آدم علیٰ نبینا علیہ الصلوۃ والسلامس اگرچہ خطا بٔڑٕے، مگر قیامت کِس صبحس تام یِنہٕ وٲلۍ لُکھ کرن کیٛاہ؟ ادب تہٕ احترام أمِس پیغمبرس۔ ییٚلہِ تہِ ناو ہٮ۪ن، تیٚلہِ پرن علیہ الصلوۃ والسلام۔ شیطان سُنٛد ناو ییٚلہِ تہِ ہٮ۪نہٕ یی، تیٚلہِ یی وننہٕ، "اعوذ باللہ من الشیطان الرجیم"۔ شیطانِ مردوٗدس نِش چھُس منٛگان پناہ کائنات کِس رۄبس۔ کیٛاہ حض؟ ذلیل و خوار کوٚر کائناتٕکۍ رۄبن۔ کمہِ کتھِ سۭتۍ؟ متکبر بنیو۔ رۄبن دپیوس أمِس کر سجدٕ۔ دوٚپنس، "خلقتنی من نار و خلقتہ من طین"۔ بہٕ کوٚرتھس نارس پٲدٕ، نارس چھِ آسان انرجی، طاقت۔ یہِ کوٚرتھن میٚژِ پٲدٕ، تکبر۔ "خلقتنی من نار و خلقتہ من طین"۔ وٕچھ آدم علیٰ نبینا علیہ السلام، تٔمۍ کٔرا کتھ؟ نتہٕ تَگہِ نا عرشہِ وٲلِس رۄبس تٔمِس تہِ ونُن، "رۄبا، یہِ کُل اوسُتھ نا ژےٚ کوٚرمُت پٲدٕ؟ اسہِ ووٚن أکِس، ہے گۄناہ ترٛاو سا بھاے، یہِ چھُ غلط۔" دوٚپُن، "تٔمۍ ہے چھِ تھٲومٕتۍ۔" تۄہہِ چھا کتھ فِکرِ تران؟ دوٚپُن، "تیٚلہِ کیٛازِ تھٲیِن گۄناہ؟ تیٚلہِ ٲسِس نہٕ گۄناہ تھاوٕنۍ۔" یہِ چھا جواب؟ یہِ چھُنہٕ جواب۔ دُنیا چھُ ابتلا، دُنیا چھُ آزمٲیش۔ دُنیا، دُنیاہُک مال، یہِ چھُ فتنہٕ۔ آدم علیٰ نبینا علیہ الصلوۃ والسلام بغیر جسٹیفائی کانٛہہ چیٖز۔ ربنا ظلمنا انفسنا، رب العزت، اسہِ کوٚر پننِس پانس پٮ۪ٹھ ظُلم۔ وَإِن لَّمْ تَغْفِرْ لَنَا وَتَرْحَمْنَا لَنَكُونَنَّ مِنَ الْخَاسِرِينَ۔ رب العزت، اگر نہٕ ژٕ اسہِ پٮ۪ٹھ رحم کرکھ، اگر نہٕ ژٕ اسہِ مغفرت تہٕ رحم کرکھ، تیٚلہِ گژھو أسۍ واقعی کمو منٛزٕ خسارٕ زدو منٛز۔ گوٚو تٔمۍ ہٲو عٲجزی، انکسٲری، تٔمۍ کوٚر اعتراف۔ توبہٕ چھو پتہ کتھ چھِ ونان؟ توبہٕ گوٚو اعتراف الذنب۔ گۄنہُک کیٛاہ کرُن؟ عرشہِ وٲلۍ لوٗکن برونٛٹھ کنہِ نہٕ، عرشہِ وٲلِس رۄبس برونٛٹھ کنہِ اعتراف۔ کائنات کہِ رۄبہ، مےٚ گٔے گۄناہ۔ رب العزت، مےٚ کٔر زیادتی پننِس پانس پٮ۪ٹھ۔ یِہوٚے گوٚو توبہٕ۔ اعتراف الذنب۔ گۄناہن ہُنٛد کیٛاہ؟ گۄناہن ہُنٛد اعتراف۔ موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام ییٚلہِ پننی ووٚننس، دوٚپنس، ہے، مےٚ سۭتۍ حض چھُ یہِ فرعون یہِ لڑٲے کران، مےٚ کر تہٕ مدد۔ موسیٰ صٲب گوٚو مدد کرنہٕ خٲطرٕ، فَوَكَزَهُ مُوسَىٰ فَقَضَىٰ عَلَيْهِ۔ موسیٰ صٲب گوٚو مدد کرنہِ، تٔمۍ لگوو دوٚگ تٔمِس، سُہ شخص گوٚو دٔگسٕے سۭتۍ۔ سُہ موٗد سُہ نفر۔ وۄنۍ تَگہِ نا موسیٰ صٲبَس وَنُن، ہے، کائنات کہِ رۄبا، مےٚ کوٚر نہٕ زورٕ۔ رب العزت، یہِ اوس مےٚ پننُے، مےٚ ترٛوومَس معموٗلی تہٕ یہِ موٗد وغیرہ۔ نہ، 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 زٕہٕنۍ۔ عرشہِ وٲلِس رۄب سٕنٛدِس دربارس اندر آو، رب إني ظلمت نفسي فاغفر لي۔ رب العزت، مےٚ کٔر پننِس پانس پٮ۪ٹھ ظُلُم، مےٚ کٔر پننِس پانس پٮ۪ٹھ زیادتی۔ رۄبا، مےٚ کر تہٕ مغفرت۔ یہِ توبہٕ کیُتھ آسہِ، یہِ ندامت یہِ کِژھ آسہِ، یہِ عٲجزی تہٕ انکسٲری کِژھ آسہِ۔ یہِ چھِ اَسہِ قرآنٕکۍ الفاظ ونان، ییٚلہِ موسیٰ صٲبن عرشہِ وٲلِس رۄبس برونٛٹھ کنہِ کیٛاہ ندامتُک اظہار کوٚر، رب العزت، مےٚ گوٚو وَشُن۔ امہِ پتہٕ گژھِ آسُن واریاہ کٲلۍ، 5، 4، 3، 2 آیتہٕ پتہٕ نیر سا، مےٚ کوٚرمَے مغفرت، تہِ چھُنہٕ۔ وۄنۍ چھُ موسیٰ صٲب عرشہِ وٲلِس رۄبس منٛگان، رب إني ظلمت نفسي فاغفر لي فغفر له۔ وۄنۍ چھُس منٛگٲنی، رۄبا مےٚ کر تہٕ مغفرت۔ رۄبن دوٚپنس، نیر، مےٚ کوٚرمَے مغفرت۔ گویا توبہٕ کیٛاہ گوٚو؟ سۄ گٔے ندامت۔ اعتراف الذنب، یہِ گوٚمُت چھُ پتھ کُن، تتھ کیٛاہ؟ رب العزتس برونٛٹھ کنہِ اقرار۔ رب العزت، بہٕ چھُس پٔتمِس پٮ۪ٹھ سٲرسٕے نٲدِم، بیٚیہِ چھُس بہٕ اعتراف کران چٲنِس دربارس۔ گاڑِ وول پیغمبر یونس علیٰ نبینا علیہ الصلوۃ والسلام۔ معموٗلی گوس کہِ شاید چھنہٕ رۄبس مےٚ پٮ۪ٹھ قۄدرت۔ عرشہِ وٲلۍ رۄبن کوٚر ترٛٮ۪ن انہِ گٹن منٛز بنٛد۔ گاڑِ ہٕنٛدِس شِکمس منٛز۔ مگر تٔمِس توٚر نہٕ سۭتی فِکرِ، کیٛاہ دٔلیٖل۔ آو عرشہِ وٲلِس رۄبس زارٕ پارٕ کرنہِ۔ عرشہِ وٲلِس رۄبس چھُ منٛگان، لا إله إلا أنت سبحانك إني كنت من الظالمين۔ رب العزت، لا إله إلا أنت، کٕہٕنۍ چھُنہٕ معبوٗد ژےٚ ورٲے۔ سبحانك، رۄبا، ژٕ چھُکھ پاک عیوٗبو، تقصیٖرو نِش، نقائصو تہٕ عیوٗبو نِش، ژٕ چھُکھ پاک۔ مگر ظٲلِم اگرے چھُکھ نا، سُہ چھُس بٕے پننِس پانس پٮ۪ٹھ۔ عرشہِ وٲلِس رۄبس گژھِ نا أکِس شخصس تگُن منٛگُن تہِ، یہِ گژھِ نا شعوٗر آسُن تہِ، بیٚیہِ گژھِ نٲدِم پننِس اتھ فعلس تہٕ پننِس اتھ گۄنہس پٮ۪ٹھ یہِ شخص آسُن تہِ۔ هي الشعور بالندم على ما وقع۔ یہِ چھُ شعوٗر، یہِ توبہٕ۔ یہِ چھُ تمہِ چیٖزُک شعوٗر، ندم، نٲدِم آسنُک شعوٗر، یہِ أمِس شخصس نِش سرزد چھُ گوٚمُت۔ وتوجه إلى الله، بیٚیہِ عرشہِ وٲلِس رۄبس کُن توجہ۔ فيما بقي وكف من الذنب۔ بیٚیہِ کمیُک شعوٗر؟ رب العزتا، بہٕ چھُس وۄنۍ رُکان گۄنہو نِش، وۄنۍ کرٕ نہٕ بہٕ ییٚمہِ پتہٕ گۄناہ۔ ولماذا نتوب؟ أسۍ کیازِ کرو توبہٕ؟ اکھ عالمِ دیٖن چھُ کِتابٕے لیکھان، أريد أن أتوب، تاکہِ انسانس متعلق آو وننہٕ، الإنسان حريص على ما منع به۔ انسان چھُ تمہِ چیٖزُک حریص آسان، ییٚمہِ نِش تٔمِس منع چھُ آسان آمُت کرنہٕ۔ امہِ چیٖزُک چھُ یہِ شخص حریص آسان۔ بہرحال، یہِ عٲلِم کران بیان، دپان، بہٕ دِمہٕ جواب۔ دپان، تب يا أخي الحبيب، میانہِ بایا، میانہِ ٹاٹھہِ بایا، ژےٚ آسا پٔزی توبہٕ کرُن؟ لأن توبة، کیازِ کہِ توبوا إلى الله توبة نصوحا۔ اے لوٗکو، عرشہِ وٲلِس رۄبس کُن کٔرِو توبہٕ۔ اے با ایمانو، عرشہِ وٲلِس رۄبس کُن کٔرِو توبہٕ۔ مگر کُس توبہٕ؟ یُس توبۃ النصوح یتھ ونان چھِ، یُس خٲلص توبہٕ چھُ، یہِ کٔرِو تُہۍ کائنات کِس رۄبس کُن۔ کیازِ؟ سبب لفلاحك في الدنيا والآخرة۔ یا بنی سبب کمہِ چیٖزُک؟ امہِ سۭتۍ کری عرش وول رۄب ژےٚ دُنیاہس اندر تہِ کامیاب۔ کٔرِو اِکوَٹہٕ توبہٕ اے مومنو، لعلكم تفلحون، تاکہِ تۄہہِ کرِ اللہ تعالیٰ کیٛاہ؟ کامیٲبی عطا۔ اللہ تعالیٰ کریو تۄہہِ کامیاب۔ دِل، اتھ چھنہٕ اصلاح تیٖتِس کالس۔ نہ چھےٚ کامیٲبی، نہ چھُ مزے، نہ چھُ اطمینانٕے، نہ یی مزے أکِس شخصس۔ مگر کر ییٚلہِ سُہ توبہٕ کرِ۔ کر توبہٕ پٔتۍ عرشہِ وٲلِس رۄبس کُن، پتہٕ وٕچھ عبادتس مزٕ۔ پتہٕ وٕچھ رب العزتس منٛز۔ کٔمۍ رب العزت فرماوان سورۃ البقرس منٛز، إن الله يحب التوابين ويحب المتطهرين۔ عرش وول رب چھُ توابیٖنن سۭتۍ محبت کران، توبہٕ کرن والٮ۪ن سۭتۍ محبت کران، بیٚیہِ پاک لوٗکن سۭتۍ تہِ محبت کران۔ لہذا اگرے ژےٚ رۄبہٕ سُنٛد ٹوٹھ چھُے بنُن، تیٚلہِ کیٛاہ چھُ کرُن؟ تیٚلہِ چھُ توبہٕ کرُن۔ امہِ سۭتۍ کری اللہ تعالیٰ جنتس دٲخل۔ ونجاتك من النار، یہِ توبہٕ چھُے نجات نارٕ نِش۔ کیازِ کہِ رب العزت فرماوان، فخلف من بعدهم خلف أضاعوا الصلاة واتبعوا الشهوات فسوف يلقون غيا۔ رب العزت فرماوان، فخلف من بعدهم خلف، تِمن پتہٕ تہِ آیہِ پتہٕ باقٕے لوٗکھ۔ یِنہٕ والیو پتہٕ ضایع، بیٚیہِ کٔرٕکھ اتباع شہواتن ہٕنٛز۔ فسوف يلقون غيا، عنقریب یِن یِم ترٛاونہٕ کتھ؟ وادی غیس منٛز۔ یہِ چھِ مگر سۭتۍ صالحا فأولئك يدخلون الجنة ولا يظلمون شيئا۔ مگر تِم کٕم یِمو توبہٕ کوٚر، یِم یِن نہٕ اتھ وادی غیس منٛز ترٛاونہٕ کینٛہہ۔ نہ ییٚمۍ عملِ صالح کرِ، فأولئك جنتس، اور یِمن یی نہٕ اتھ اندر کانٛہہ تہِ ظُلم کرنہٕ۔ یِتھے کٔنۍ چھِ علماء عظام کران بیان، سبب لنزول البرکات من السماء، سبب لنزول البرکات۔ یہِ توبہٕ کرُن چھُ ژےٚ بنان، امہِ سۭتۍ چھُ عرش وول رۄب یِم برکات اللہ تعالیٰ ہن تُجمژ چھِ۔ ییٚلہِ توبہٕ کرکھ، اللہ تعالیٰ کیٛاہ کری؟ رب العزت کری تِم برکات تہِ نٲزِل۔ وزيادة القوة، بیٚیہِ کری اللہ تعالیٰ طاقت تہِ عطا، بیٚیہِ کری اللہ تعالیٰ مال تہِ عطا، بیٚیہِ کریو رب العزت اولاد تہِ عطا۔ اَسہِ چھَنا آز یہِ پریشٲنی سارنٕے؟ ہے، نکاح کٔرمٕتۍ ہسا گٔے واریاہ ؤری، مگر اولاد نہٕ کِہیٖنۍ۔ بہٕ حض زینان، خبر حض مولوی صٲب، اَتھ نہٕ حض برکتھٕے۔ نہ، سٲرسٕے چھُ یِہوٚے علاج۔ کیٛاہ رب العزت فرماوان، ويا قوم استغفروا ربكم ثم توبوا إليه۔ اے میانہِ قوم، تُہۍ کٔرِو استغفار۔ توبوا إليه۔ بیٚیہِ کیٛاہ؟ اکھ مٔنٛگوُس مغفرت، گۄنہن عفو۔ ثم توبوا إليه، بیٚیہِ کٔرِو تٔمِسٕے کُن توبہٕ۔ اَمہِ سۭتۍ کیٛاہ گژھِ تۄہہِ؟ يرسل السماء عليكم مدرارا۔ آسمان کہِ طرفہٕ ترٛایہِ رب العزت سُہ روٗد یُس تُہنٛدِ خٲطرٕ نفع بخش بنہِ۔ مٔنٛزۍ چھُ اللہ تعالیٰ روٗد ترٛاوان، مگر سُہ چھُ سانہِ خٲطرٕ عذابُک بٲعث تہِ آسان۔